مضموٗن یَتھ چھُ عنوان لل دٮ۪د تہٕ رۄپہٕ بھوٲنی، زندگی تہٕ کلامس منٛز کینٛہہ ہِشر۔ پننہِ شٲعری ہٕنٛدِ حوالہٕ کانٛہہ تہِ ژٔٹِتھ کتھ ونٕنۍ یا فٲصلہٕ دیُن چھُنہٕ مُنٲسِب۔ تہِ ٲسِتھ تہِ چھِ ویٚدِس کٲشرِس شعرٕ ادبس منٛز لل دٮ۪دِ تِتھۍ کینٛہہ امتیاز، یِمو کِنۍ تسُنٛد ناو باقٕے سارنٕے کٲشرٮ۪ن شٲعرن سرس چھُ۔ نہ صرف توٲریٖخی قدامت کِنۍ، بلکہِ پننہِ نزاکتو کِنۍ۔ ییٚلہِ تہِ کٲشرِ شٲعری ہٕنٛز ترتیٖب وار ذِکر سپدِ، لل دٮ۪دِ ہُنٛد ناو چھُ سرِ فہرست یِوان۔ کینٛہہ ؤری برٛونٛہہ سپدیو ساہتیہ اکیڈمی ہٕنٛدِ طرفہٕ ادبس خوتوٗنن ہٕنٛدِس دِتِس مُتعلق سیمینار، یتھ منٛز ہندوستانس منٛز بولنہٕ یِنہٕ واجنٮ۪ن مُختٔلِف زبانن ہٕنٛدیو سکالرو پنٕنۍ خیالہٕ باوتھ کٔر۔ مضموٗن لیکھن وٲلۍ ؤنۍ اکہِ سیشنہٕ کِس صدارتی خطبس منٛز یہِ کتھ تہِ چھےٚ درج یِوان کرنہٕ زِ زندگی ہٕنٛدٮ۪ن مُختٔلِف معاملن منٛز، بامے تِم سمٲجی، معیشی یا اقتصٲدی آسن، تِمن منٛز یس تہِ فردس یا طبقس تحفظُک ضروٗرت آسہِ، تس سُہ فراہم کرنہٕ یُن انسٲنیت مُطٲبق ماننہٕ یِنس چھُنہٕ کانٛہہ حرجہِ۔ تاہم، ادبی تخلیٖقن ہٕنٛدِس معاملس منٛز کُنہِ تہِ قٕسمٕچ ریزرویشن آسہِ تٔمِس فرد یا طبقس سۭتۍ ناانصٲفی تہٕ گاٹُک سبب، یس یہِ دِنہٕ یِیہِ۔ دوٚیمٮ۪ن زبانن ہٕنٛدِس ادبس منٛز خوتوٗنن ہٕنٛدِس تخلیٖقن ہٕنٛدِس معیارس تہٕ مقامس مُتعلق کانٛہہ تبصرٕ کرنہٕ ورٲے ونو یہِ زِ کٲشرِس منٛز چھےٚ لل دٮ۪د پننیو تخلیٖقی گۄنو کِنۍ پوٗرٕ ادبی منظرنامٕچ میٖرِ کاروان۔ یہِ تہِ چھُ اکھ پزر زِ زندگی ہٕنٛدٮ۪ن دوٚیمٮ۪ن شعبن منٛز تہِ چھےٚ پتہٕ وتھ کٲشِر زنانہٕ برصغیر کٮ۪ن دوٚیمٮ۪ن خطن منٛز روزن واجنٮ۪ن ہم جنسن نِش بیوٚن تہٕ برونٛٹھ ٲسمٕژ۔ پنڈت پریم ناتھ بزاز چھُ ڈاٹرس آف ویتستا کِس گۄڈٕنِکسٕے بابس منٛز لیکھان زِ، Broadly speaking, from early times down to the 13th century AD, Kashmiri women enjoyed remarkable freedom, wielded ample power and exercised a responsibility which gave them a high status in the society. In Kashmir, the status of the woman was much better than in the rest of India. یہِ تہِ ٲس نہٕ کانٛہہ ہٕٹہٕ مٕٹہٕ کتھا زِ ساسہٕ بوٚد ؤری پیوٚو کرشن جیَس کٔشیٖرِ منٛز رانی یشومتی ہٕنٛدِس اقتدار سنبھالنس پٮ۪ٹھ پننٮ۪ن حریص وزیرن ہٕنٛزِ اضطرٲری کیفیت زٲنِتھ تِمن کینٛژھا دِلاسہٕ تہِ دیُن تہٕ ژھۄپہٕ تہِ کرناوٕنۍ، ییٚمِچ باوتھ نیلمت پُران کہِ شلوک کہِ حوالہٕ کلہن پنڈتن راج ترنگنی ہٕنٛدِ گۄڈٕنِکہِ ترنگ کِس 72مِس شلوکس منٛز کٔرمٕژ چھےٚ۔ The land of Kashmir is Parvati. Know its king to be part of Shiva. He should not be disregarded even if he be wicked by a wise man desirous of bliss. اکہِ طرفہٕ ٲس برصغیرس منٛز زنانن ہٕنٛز حالت سٮ۪ٹھاہ پتھ پاے تہٕ علمٕکۍ دروازٕ ٲسۍ تِمن پٮ۪ٹھ بنٛد، یتھ مُتعلق اے ایل بھاشمنہِ کِتابہِ The Wonder That Was India ہُنٛد یہِ جملہٕ حوالہٕ رٔنٛگۍ درج کرُن لایق چھُ زِ، By the time of Smritis, around the beginning of Christian era, Vedic knowledge was closed to women. تہٕ دوٚیمہِ اَنٛدٕ روٗز کٔشیٖر تہٕ کٲشِر زنانہٕ ییٚمہِ خطچو جغرافیٲیی خصوٗصیژو کِنۍ یِمو اثرو نِش بٔچِتھ تہٕ بقولِ پریم ناتھ بزاز، Surrounded by high mountains and aloof from the rest of the subcontinent, Kashmir appears to have remained mostly unaffected by this illiberal wave. Under Buddhism, the women of the valley became free and received better intellectual nourishment. امہِ پس منظر کِس نتیجس منٛز آیہِ یتھ خطس یہِ خصوٗصیت باگہِ زِ ییٚتِچہِ عام ان پڑھ زنان تہِ چھےٚ شعرٕ لَیہِ ہٕنٛز شۄدباے۔ شاد رمضان چھُ کٲشرٮ۪ن لُکہٕ بٲتن منٛز کٲشرِ تہذیٖبٕکۍ آثار عنوان کِس مضموٗنس منٛز نٮ۪شوٕنۍ پٲٹھۍ یِتھنٕے پزرن ہٕنٛز ییٚمہِ آیہِ باوتھ کران زِ موج ٲس شُرِس دۄدس سۭتۍ ادب شنٲسی ہُنٛد تصور بیدار کران۔ یا یِتھے کٔنۍ یہِ جملہٕ، بلکہِ چھُ تٔمِس، یعنی کٲشرِ زنانہِ منٛز تہِ تخلیٖقی قوت موجود آسان، یۄس موقعٕچ نزاکت ژیٖنِتھ موقعسٕے پٮ۪ٹھ ونہٕ ون گران یا تھُران چھِ۔ یِتھِس ماحولس منٛز سری معاملن سرنس تہٕ تخلیٖقی باوتھ کرنس منٛز لل دٮ۪د ہِش قداوار ادبی شخصیت یا یِتھے کٔنۍ لولہٕ شٲعری ہٕنٛدِس مٲدانس منٛز حبہٕ خوتوٗن ہِش قبوٗلِ عام پرٛاوَن واجِنۍ شٲعر پٲدٕ سپدٕنۍ چھَنہٕ کانٛہہ غٲر فطری یا عجیٖب کتھ۔ لل دٮ۪دِ پٮ۪ٹھ از تام 600-700 ؤرین ہٕنٛدِس وقتس یِم سیٲسی وقتہٕ کٔشیٖرِ تہٕ کٲشرٮ۪ن ویترٕنۍ پیٚیہِ، تِمو کِنۍ سپُد سون واریاہ تخلیٖقی سرمایہِ ضایع تہٕ خبر کوٗت مواد چھُ وُنہِ تہِ برٲرۍ کٲنین منٛز تُلۍ تُلۍ۔ پھیُرہے لگٮ۪س تہٕ خبر کۭتۍ شاہکار تہٕ مٲدانِ ادبٕکۍ شاہ سوار نیرن نٔنۍ۔ اسہِ منٛز چھُ واریاہو رۄپہٕ بھوٲنی ہُنٛد ناو بوٗزمُت تہٕ یہِ چھُ پتہ زِ تٔمۍ چھےٚ پننٮ۪ن خیالن ہٕنٛز باوتھ شعرن منٛز تہِ کٔرمٕژ۔ تٔمۍ سٕنٛدِس کلامس متعلق چھُ سٮ۪ٹھاہ کم لیکھنہٕ آمُت تہٕ گۄڈٕ چھُنہٕ تسُنٛد پوٗرٕ کلام تہِ از تام چھاپ سپُدمُت۔ اتھ غفلت شٲعری کُس چھُ ذِمہٕ دار، سُہ چھُ اکھ الگ بحث۔ وۄنۍ گوٚو در تہٕ سپروٗ خاندان کٮ۪ن تسٕنٛدٮ۪ن وٲرثن تہِ کِتھ کٔنۍ رچھِ کانٛہہ ژٮ۪تھ؟ یہِ چھُنہٕ رۄپہٕ بھوانہِ متعلقٕے پزر، بلکہِ لل دٮ۪دِ ہٕنٛدِس کلامس سۭتۍ تہِ چھُ سٮ۪ٹھاہ وقتس یی سپُدمُت۔ سۄ آیہِ پننہِ وقتہٕ کٮ۪ن تِمن برہمن عٲلمن ہٕنٛدۍ دٔسۍ نظر انداز کرنہٕ، یِمن تٔمۍ سٕنٛدۍ خیال، فلسفیانہٕ تہٕ تخلیٖقی باوتھ بوٗزِتھ تہٕ زٲنِتھ پنُن قٲیِم کوٚرمُت سُہ برٛم باسیو، ییٚمہِ کِنۍ تِم عام لوٗکن استحصال کران آمٕتۍ ٲسۍ۔ اکھتُے ووٚنُکھ تٔمِس دیوانہٕ تہٕ مٔژ۔ لل دٮ۪دِ ہُنٛد روحٲنی مرتبہٕ پرزنٲوِتھ چھُ تٔمۍ سُنٛد کوٗنٛس ہم عصر علمدارِ کشمیر شیخ العالم یِمن لفظن منٛز تس خراج عقیدت پیش کران، تس پدمان پورچہِ للے، تمہِ گلے امرت پیوٕ، سۄ سٲنۍ اوتار للے، تِتھۍ مےٚ ور دِتم دِوٕ۔ یوٚتام کٔشیٖرِ ہٕنٛدٮ۪ن توٲریٖخی دستاویزن تہٕ تذکرن ہُنٛد تعلق چھُ، تِمن منٛز چھُ لل دٮ۪دِ ہٕنٛدِ زمانہٕ پتہٕ 300 وٕہٕرۍ بابا داوودِ مشکاتی پننہِ اسرار الابحار کتابہِ منٛز گۄڈٕنِکہِ پھِرِ تسُنٛد ناو ہٮ۪تھ ذِکر کران۔ تٔمۍ سٕنٛز درٕج کٔرمٕژ عبارت تہِ چھےٚ ییٚمہِ لحاظ قٲبلِ توجہ۔ سُہ چھُ گۄڈٕ تس للہ عارفہ، پتہٕ مجذوبہ عارفہ، پتہٕ مجنونہ عاقلہ وغٲرٕ لیکھان۔ للہِ ہٕنٛدِ تھدِ روحٲنی مقام نِش باخبر ٲسِتھ تہِ چھِ تذکرٕ نگارن ہٮ۪س کٔرۍ کٔرۍ تہٕ توٗلۍ توٗلۍ تسٕنٛدۍ القاب لیکھِتھ تھٲومٕتۍ۔ شاید چھُنہٕ اوٚتام تہِ مذہبی ٹھیکہٕ دارن ہُنٛد قٲیِم کوٚرمُت برٛم پھُٹُن سہل اوسمُت باسان۔ وُچھوے تہٕ رۄپہٕ بھوانہِ تہِ ہیٚتِن وۄنۍ الہٕ پلہٕ 400 ؤری گژھٕنۍ زِ وُنہِ تہِ چھُنہٕ تسُنٛد زیادٕ تر کلام برٛونٛہہ کُن آمُت۔ لل دٮ۪د تہٕ رۄپہٕ بھوانہِ ہٕنٛزِ زندگی ہٕنٛدٮ۪ن واقعاتن متعلق یۄس زانکٲری میلان چھِ، تمہِ کِنۍ چھُ باسان زِ یِہٕنٛز زندگی چھےٚ واریاہس حدس تام رلوٕنۍ ٲسمٕژ۔ دۄنوٕنۍ چھےٚ لۄکچارٕ پٮ۪ٹھے دَے گارنٕچ لَے تہٕ یژھ ٲسمٕژ۔ لل دٮ۪دِ دیُت پانس أنٛدرٕ ووٚن تہٕ اتہِ ییٚمہِ نوٗرٕ پنُن پان پرزنووُن، سُے نٮ۪بر ژھٔٹِتھ لوٚبُن کاینات کِس پرٛٮ۪تھ ذرس منٛز سُے نوٗر۔ دمادم کوٚرمس دمن حالے، پرٛزلیوم دیٖف تہٕ ننییم ذات۔ أنٛدرِم پرکاش نٮ۪بر ژھوٚٹُم، گٔٹۍ روٚٹُم تہٕ کٔرمس تھپھ۔ رۄپہٕ بھوٲنۍ چھےٚ ماتا شارکایہِ ہُنٛد اِنسٲنی روٗپ ماننہٕ یِوان تہٕ اتھ روٗپس منٛز یِتھ چھےٚ سۄ لل دٮ۪دِ ہٕنٛدۍ پٲٹھی باعمل انان تہٕ تمِچ باوتھ تہِ تسٕنٛدی پٲٹھۍ کران۔ سٲرِتھ گٹہٕ ترٲوِتھ گاشس ژایس، مٲرِتھ سارِ یِم چانہِ پانٛژھ یٔنٛدرٕ، توٕ سہزٕ کلہٕ سۭتۍ یوٗگ سٲدِتھ، سروٕ وادٕ زونُم گیانہٕ پانس ہیوٗ۔ انسان سٕنٛز کم سمجھی چھےٚ یہِ زِ سُہ چھُ جسمس یا کایہِ پنٕنۍ حقیٖقت زانان۔ یہِ تہِ چھُ پزر زِ فٲنی آسنہٕ باوجوٗد چھےٚ کایہِ تہِ پنٕنۍ اہمیت۔ روح اگر سوار چھُ، کاے چھےٚ گُر۔ وۄنۍ گوٚو، یہِ چھُ ضروٗری زِ گُر گژھِ نہٕ تیُتھ یَلہٕ یُن ترٛاونہٕ زِ یہِ سپدِ قوبوٗ نٮ۪بر۔ لل دٮ۪د چھےٚ وَنان، ترٛیشہِ بۄچھِ مو کرٛیشناوُن، یام ژھیٚیی تام سنٛدارُن دیہہ۔ دیہہ موجودگی منٛزٕے چھُ مُمکِن زِ اِنسان ہیٚکہِ نفسیٲتی خٲہِشن نِہ کٔڑِتھ تہٕ تِم کاپہِ رٹنہٕ خٲطرٕ کوٗشش کٔرِتھ۔ جسم چھُ سُہ معروض یُس روحس پننِس اصل منصبس واتناونس منٛز امدٲدی ہیٚکہِ بٔنِتھ تہٕ امہِ کہِ ذٔریعہٕ پنُن مقصد پرٲوِتھ ہیٚکہِ۔ لل دٮ۪دِ نِش چھُ دیہہ سۄ لٔر، یتھ منٛز سۄ نفسہٕ کِس رہزنس رٔٹِتھ تہٕ بنٛد کٔرِتھ پانس تٲبیٖن چھےٚ بناوان۔ دیہہ چہِ لرِ دارِ بر ترٛوپرِم، پرٛانہٕ ژوٗر روٚٹُم کوٚرمس دم، ہردے چہِ کوٹھرِ اندر گوٚنٛڈُم، اومہٕ کہِ چوبکہٕ تُلمس بم، برہما بروٗجس پٮ۪ٹھ واتنووُم، کیوٕلۍ دوٚپنم أتھی شرم۔ یِہوٚے تجرُبہٕ چھُ رۄپہٕ بھوٲنۍ تہِ بیٚیہِ خوٗبصوٗرت تہٕ پُر اثر شبیہ کِنۍ تہِ بیان کران، یتھ منٛز نفسٲنی خٲہِشن ہٕنٛدِس پھِرِ پھِرِ وۄتلنس پاردِ سۭتۍ تشبیہ چھےٚ دِنہٕ آمٕژ۔ پاردِس چھےٚ یہِ خصوٗصیت زِ یہِ چھُنہٕ اتھس تل یِتھ ہٮ۪کان۔ تھپھ ہٮ۪موس کرٕنۍ تہٕ بیوٚن بیوٚن سپدِتھ چھُ بیٚیہِ پانسٕے ہِش لۄکٕٹ لۄکٕٹ صوٗرت بٔنِتھ وۄتلان۔ یِتھِس طلسمٲتی خصوٗصیژن ہٕنٛدِس موادس قوبوٗہس منٛز اننٕچہِ حالژ مُتعلق چھےٚ رۄپہٕ بھوٲنۍ ونان، گٲرِتھ سمرِتھ گیانہ کوٚڑُم، پارُد مورُم تَوٕ سۭتی، پانٛژن اگنا لال چڑووُم، گاش پرٛزلووُم تَوٕ سۭتی۔ دۄشوٕنی شٲعرن ہُنٛد بُنیٲدی تجرُبہٕ یوٚدوَے رلوُن چھُ، مگر رۄپہٕ بھوٲنۍ ہٕنٛز بیان کٔرمٕژ شبیہ چھےٚ ذہنی حالت ارٕ سرٕ کرنٲوِتھ اتھ تجرُبس لل دٮ۪دِ ہٕنٛدِ تجرُبہٕ نِش مُختٔلِف بناوان۔ یہِ سٲلِم صوٗرتحال چھُ گیان تہٕ ژٮ۪ترنس پٮ۪ٹھ قٲیِم تہٕ ظٲہری کاے چھےٚ ثانوی حیثیت تھٲوِتھ تہِ بکار یِوان۔ لل دٮ۪د چھےٚ اتھ مُتعلق ونان، سۄ ما نہٕ گارُن منٛز یتھ کندِ یی، یتھ کندِ دپان سوروٗپ ناو۔ لوٗب موہ ژٔلی شوٗب یی کندے، ییٚتھۍ کندِ تیز تہٕ سور پرکاش۔ لل دٮ۪دِ پتہٕ 300 وٕہٕرۍ زنمس آمژِ رۄپہٕ بھوانی ہٕنٛدِس کلامس منٛز چھِ تِتھۍ کینٛہہ سنسکرت آمیز اصطلاح ونہِ یِوان، یِمن ہٕنٛزِ بُنیٲژ پٮ۪ٹھ لل دٮ۪دِ ہٕنٛزِ زبٲنۍ زیادٕ ٹکسٲلۍ تہٕ وِز ونُن مُنٲسِب چھُ باسان۔ شاید چھُ یہِ تہِ اکھ وجہ زِ لل دٮ۪دِ ہُنٛد کلام چھُ رۄپہٕ بھوانی نسبت عام کٲشرٮ۪ن منٛز زیادٕ مقبوٗل۔ لل دٮ۪د چھےٚ ذٲتی أنٛدٕرۍ کیفیژن ویٚدِ لسٲنی ورتاو کِنۍ پیچیدٕ ٲسِتھ تہِ روان بناوان۔ اتھ برعکس چھےٚ یِژھ کیفیژ رۄپہٕ بھوانی نِش بیان سپدِتھ ذٲتی گُدرنس کُنُے انسان سُنٛد ظۄن نِوان۔ امِچ مثال ہیٚکہِ دۄن تخلیٖق کارن ہُنٛد یہِ رلوُن تجرُبہٕ ٲسِتھ۔ لل چھِ ونان، لل بہٕ ژایس سۄمن باغہٕ برس، وُچھُم شِوس شکٕتۍ میٖلِتھ واہ، تٔتۍ لاے مےٚ کٔر امرت سرس، زِندَے مرس تہٕ کرٮ۪م کیٛاہ؟ تہٕ رۄپہٕ بھوٲنۍ ونان، باغس ژایس باغے آیس، کٔرم شِوس شکتی سرس، شرنے آیس للہِ شۄرس، شرٛے ستھ گۄرس مادھوا شِوس، شرٛیا دیوس ساکارس نِراکارس، انتر کِس ست کِس ورتس۔ لل دٮ۪د تہٕ رۄپہٕ بھوانی ہٕنٛز شٲعری منٛز زبٲنۍ ورتاوُک تقابل کرنہٕ وقتہٕ یوٚدوَے یا خٲصیت یا پرزناون نِشانہٕ ماننہٕ یِیہِ، تاہم ہٮ۪کون نہٕ یہِ تیُتھ اصوٗل تہٕ قرار دِتھ یتھ منٛز نہٕ رعایت یا استثناء، ایکسپشن، موجود چھِ۔ مثال خٲطرٕ ہٮ۪کوکھ دۄن شٲعرن ہٕنٛدۍ یِم موضوع تہٕ تجرُبہٕ کِنۍ رلوٕنۍ واکھ اکھ أکِس لرِ لوٚر تھٲوِتھ تہٕ یِمن ہٕنٛزِ روٲنی تہٕ سلاست وٕچھِتھ قٲری کانٛہہ ژٔٹِتھ فٲصلہٕ تہِ ہٮ۪کان چھُنہٕ دِتھ زِ آیا یہِ خٲصیت کٔمِس نِش چھِ زیادٕ نُمایاں۔ لل چھِ ونان، گگن ژٕے، بُتل ژٕے، ژٕے دٮ۪ن، پون تہٕ راتھ۔ اروگ، ژندُن، پوش، پونۍ ژٕے، ژٕے ہے سورُے لٲگۍ زِ کیٛاہ؟ تہٕ رۄپہٕ بھوٲنۍ ونان، یِوان پانہٕ تہٕ زٮ۪وان پانہٕ، رِوان پانہٕ تہٕ نِوان ٹٕکھ، نانا پرکار گِنٛدان پانہٕ، رِنٛدان پانہٕ تہٕ ہٮ۪وان پتھ۔ لل ونان، پانس لٲگِتھ رووُکھ مےٚ ژٕے، مےٚ ژٕے ژھاران لوسُم دۄہ، پانس منٛز ییٚلہِ ڈیوٗٹھُکھ مےٚ ژٕے، مےٚ ژےٚ تہٕ پانس دِتِم ژھۄہ۔ تہٕ رۄپہٕ بھوٲنۍ ونان، سُہ ہا أنٛدرٕ نیٚبرٕ پرٛٮ۪تھ دیٖشن، اوے دیٖشن گاران لوسٕے دۄہ۔ ژےٚ تھاو سیٚدرٕ، ژےٚ تھاو سیٚدٕ، اندر چھُے ایٖشان، روٗپس ؤلِتھ دِتس ژھۄہ۔ یِتھ کٔنۍ ہٮ۪کو نہٕ یہِ اِمکان مُسترد کٔرِتھ زِ کُنہِ رلوٕنِس موضوعس پٮ۪ٹھ ہرگاہ دۄشوٕیو کینٛہہ لیوٗکھمُت چھُ، تتہِ آسہِ رۄپہٕ بھوانہِ لل دٮ۪دِ ہُنٛد ووٚنمُت شعر تہِ ذہنس منٛز اوسمُت۔ یِژھن جاین چھُ تقابل کرن وٲلۍ سُنٛد توجہ یتھ پہلوس کُن گژھان زِ رۄپہٕ بھوانہِ ہُنٛد تجرُبہٕ یا لسٲنی ورتاو کتھ حدس تام چھُ للہٕ دٮ۪دِ نِشہِ مُختٔلِف تہٕ اَمہِ سۭتۍ کیُتھ ہیوٗ تخلیٖقی حُسن چھُ پٲدٕ سپُدمُت۔ اَمہِ قبیٖلہٕ کٮ۪ن واریاہن شاعرن ہٕنٛز نِشاندِہی ہیٚکہِ دۄشوٕنۍ شٲعرن ہٕنٛدِ کلامُک مُطالعہٕ کرنہٕ پتہٕ کانٛہہ تہِ پرن وول کٔرِتھ۔ یُتھ ہیوٗ ہِشر چھُ واریاہن جاین پوٗرٕ پوٗرٕ واکھن منٛز تہٕ تمہِ کھۄتہٕ زیادٕ شعرن تہٕ مِصرن منٛز وننہٕ یِوان۔ للہِ ہُنٛد واکھ چھُ، یَوٕ تۭر ژلہِ امبر ہیٚتا، بۄچھِ یَوٕ ژلہِ تی آہار اَن، ژِتا سۄپر وٮ۪ژارس پیٚتا، ژِتا دِہس وان کیٛاہ وَن۔ یِہے کتھ چھےٚ رۄپہٕ بھوانی یِمن لفظن منٛز بیان کٔرمٕژ۔ یَوٕ تۭر ژٔلی تِمے وَل امبر، یَوٕ بۄچھِ ژٔلی آسکھ ترٛپِتھ، تِمے آہار بختہٕ پۄختہٕ یوگ کر، روگ گلنے آسکھ مُکھٕتۍ۔ دۄنوٕے واکھن ہُنٛد گۄڈٕنیُک مِصرٕ چھُ معموٗلی پھیرٕ باوجوٗد ہیوٗوٕے، ییٚلہِ زن دوٚیمِس مِصرس منٛز آہار اَن تہٕ آسکھ ترٛپِتھ دۄن مُختٔلِف حالژن ہُنٛد اظہار چھُ۔ لل دٮ۪د چھےٚ ہدایت دِوان زِ تیُتُے پزِ کھیوٚن، ییٚمہِ سۭتۍ بۄچھِ ژلہِ تہٕ اِنسان زِندٕ ہیٚکہِ روٗزِتھ۔ اتھ مُقابل چھُ رۄپہٕ بھوانی ہٕنٛدِس مِصرس منٛز بۄچھِ ہُنٛد احساس مۄکلنُک بیان۔ بۄچھِ ہُنٛد احساسٕے ییٚلہِ ختم آسہِ گوٚمُت، اِنسان آسہِ پانے پُرسکوٗن۔ واکھ کِس دوٚیمِس شعرس منٛز چھےٚ لل دٮ۪د پانسٕے یہِ نصیحت کران زِ جسم یوٚدوَے پھِرِ پھِرِ تقاضہٕ روزِ کران، مگر اِنسان یا سۄ بذاتِ خۄد گژھِ نہٕ نفسس مٲیِل روزٕنۍ۔ رۄپہٕ بھوٲنۍ چھےٚ نفسس یوگے پنُن آہار بناونُک باند باند کران، ییٚمہِ کہِ ذٔریعہٕ سۄ پرٛٮ۪تھ قٕسمہٕ کہِ تکلیف تہٕ عذاب نِشہِ مۄکلِتھ نجات لبہِ۔ پروفیسر جیا لال کولن چھُ لل دٮ۪دِ ہٕنٛدِ کلام چہِ سۄمبرنہِ منٛز واکھ نمبر 192 یِتھ کٔنۍ درج کوٚرمُت۔ چھُ کُنُے، چھُنا کُنے، وُچھُم اورٕ یور نا کُنے، دَیہِ پھل تَیہِ مۄل نا کُنے، ژٕے ژینتو گارُن نا کُنے۔ پروفیسر کولن چھُ امہِ کِس حٲشیَس منٛز لیوٗکھمُت زِ یہِ واکھ چھُ رہیو دیش، یعنی رۄپہٕ بھوانی نمبر 86س تل تہِ لیکھنہٕ آمُت، ییٚتہِ ترٛیٚیِم تہٕ ژوٗرِم سطر یِتھ پٲٹھۍ چھےٚ، دی پھل تیلے موٗل نا کُنے، چھُوَے ژیٖتن تہٕ سٔرۍتون کُنُے۔ سُہ چھُ دوٚیمِس حٲشیَس منٛز لیکھان زِ تسٕنٛدۍ کِنۍ چھُ یہِ واکھ رۄپہٕ بھوانی ہُنٛدُے۔ یہِ مضموٗن لیکھن وٲلۍ سٕنٛدۍ کِنۍ گژھِ رۄپہٕ بھوانی ہٕنٛدِ واکھُک اصل متن یِتھ کٔنۍ آسُن۔ چھُنا کُنے، چھُنا کُنے، وُچھ تہٕ اورٕ نہٕ یورٕ نا کُنے، دِس پھیُر تلے موٗل نہٕ کُنے، چھُوَے ژیٖتن سٔرۍتون کُنُے۔ أتھۍ مضموٗنس چھےٚ رۄپہٕ بھوٲنۍ بیٚیہِ اندازٕ یِتھ کٔنۍ تہِ بیان کران۔ گٔنڈِتھ تہٕ گارنہٕ درٛایس بہٕ تس، کیٛاہ لبہٕ ہا، کۄس ٲس نہٕ تس جاے۔ نہ بۄیہِ پاپھ تس، نہ چھُے پونۍ تس، نہ ٲس بۄے تس، نہ ٲسٕس جاے۔ یِتھے کٔنۍ چھُ لل دٮ۪د کِتابہِ منٛزٕے واکھ نمبر 194 یِتھ کٔنۍ درٕج۔ شیٚیہِ ٲسٕس، شیٚیہِ چھَس، لل بہٕ پانے پانس چھَس، نیٖرِتھ گژھان تیٖلِتھ یِوان، میٖلِتھ پانہٕ دَیی چھَس۔ پروفیسر موصوف چھُ آنند کولنہِ حوالہٕ شیٚیہِ ہُنٛد معنی شٮ۪ن صفتن کُن اِشارٕ لیکھان، مگر سۭتی چھُ پنٕنۍ ذٲتی راے دِوان زِ لفظ چھُ شیٚیہِ، شیٚیہِ یعنی تسلا یا وۄمید۔ اتھ واکھس متعلق چھُنہٕ وننہٕ آمُت زِ یہِ چھا یا تہٕ رۄپہٕ بھوانہِ کُن منسوٗب، نتہٕ چھُ تسُنٛدُے۔ رۄپہٕ بھوانہِ ہُنٛد یہِ واکھ چھُ، شیٚیے آیس، شیٚیے چھَس، مرے پانے، بَیے چھَس، نیٖرِتھ گژھان تہٕ پھیٖرِتھ یِوان، میٖلِتھ پانس اکٲے چھَس۔ سومناتھ پنڈت چھُ اتھ واکھس وٮ۪ژھنے کران، لیکھان زِ میون جنم تہِ اوس خوشی بوٚرُت تہٕ میون یتھ سمسارس منٛز زِندٕ روزُن روٗد آنند بوٚرُت۔ مٔرِتھ تہِ روٗزٕس بہٕ باقٕے موٗجوٗد۔ ناش سپدنس سۭتۍ سپُد نہٕ میون ناش۔ میون بڑُن تہٕ پوٹھُن تہِ سپُد عجیٖب حالتس منٛز۔ یعنی پننہِ یژھنہٕ کِنۍ بنییس بہٕ کُنہِ ساتہٕ اکھ معموٗلی بیلۍ پھوٚل تہٕ کُنہِ ساتہٕ قداوار کُل۔ یہِ میون ژھۄکُن تہٕ بڑُن، گاہے کُل بنُن تہٕ گاہے بیلۍ پھوٚل بنُن تہِ اوس میونُے کرشمہٕ۔ بٔڑِتھ تہٕ پوٗٹھِتھ تہِ چھُ میون رٲپھ موٗجوٗد تہٕ ژھٔکِتھ تہِ چھَس بہٕ پنُن رٲپھ پانہٕ بچٲوِتھ تھاوان۔ دۄنوٕے حالژ چھِ کُنے، مگر وننہٕ چھُ یِوان وکھرٕ پٲٹھۍ۔ امہِ پتہٕ چھُ لِکھٲرۍ کٲشرِ شیو فلسفہٕ کہِ حوالہٕ یہِ دلچسپ کتھ لیکھان زِ ییٚتہِ باقٕے فلسفہٕ صرف ترٛےٚ مقام، سرٛشٹ، اتِتھی تہٕ سمہار چھِ مانان، مگر شیوی فلسفہٕ چھُنہٕ سمہارس خٲتمہٕ مانان، بلکہِ چھُ سُہ تتھ کُلِس بیلۍ پھوٚل بنُن مانان۔ شیو فلسفہٕ چھُ اتھ شکتی پات ناو دِوان۔ کٲشِر شیو درشن مُطٲبِق چھِ شِو سٕنٛز پانٛژھ حالت: سرٛشٹ، یعنی خوشی ہٕنٛز حالس منٛز کائناتُک بارسس یُن، ستِتھی، خوشی ہٕنٛزِ حالس منٛزٕے قرار، سمہار، یعنی ٹھہراو یا قرار پتہٕ ناش سپدُن، وِلے، ناش سپدن پتہٕ چھُ عالمس پھٲلاو سپدان، انوگرہ، پھٲلاو پتہٕ چھُ نَیہِ سرٛشٹی ہُنٛد بیول وجوٗدس یِوان۔ تہٕ لل دٮ۪دِ ہٕنٛدِس کلامس منٛز یُس واکھ امہِ موضوٗہٕچ باوتھ چھُ کران، سُہ چھُ یِتھ کٔنۍ: أسی ٲسۍ تہٕ أسی آسو، اَسی دور کٔرۍ پتہٕ وتھ۔ شِوس سورِ نہٕ زیُن تہٕ مرُن، روَس سورِ نہٕ اتہٕ گتھ۔ أتھۍ کتھ چھےٚ لل دٮ۪د ییٚمہِ آیہِ تہِ بیان کران کہِ اَبہِ ٲسۍ، ژَوِ کٲسۍ، لوِ ووٚتھو، گگنس سۄگُن میوٗل سمہِ ژٹا، شُنۍ گوٚل تہٕ انامے موٚتو، یِہوٚے وۄپدیش چھُے بٹا۔ یِتھ کٔنۍ چھےٚ یہِ بودھی فلسفہٕ کہِ نِروانہٕ پتٕچ حالت، یتھ اسلٲمی تصوفس منٛز فنا پتہٕ بقا کہِ مقامُک زیادٕ بوٚڑ تہٕ واضح تصور دِنہٕ چھُ آمُت۔ لل دٮ۪د تہٕ رۄپہٕ بھوٲنۍ دۄنوَے آسہٕ پرٛٮ۪تھ قٕسمٕچہِ ظٲہِر دٲری کاٹھ، تہٕ مذہب اوس نہٕ تِہنٛدِ خٲطرٕ کانٛہہ رسمی طور طریٖقہٕ، بلکہِ اوس خۄد شنٲسی تہٕ خۄدا شنٲسی تِہنٛزِ زندگی ہُنٛد مقصد، یتھ پٮ۪ٹھ تِم کاربند روٗزِتھ لُکہٕ کتھن ہُنٛد تہِ کانٛہہ پرواے آسہٕ نہٕ کران تہٕ نہ آسہٕ امہِ کِنۍ پریشان سپدان۔ دۄنوَے چھِ امہِ کتھِ ہُنٛد باقٲعدٕ پٲٹھۍ اظہار کران۔ لل دٮ۪د ونان، گال گٔنڈنم، بول پٔرنم، دوٚپنم تی یس یہِ روٗژے۔ سُہ حض کُسمو پوٗز کٔرنم، بہٕ امہٕ لٲنۍ تہٕ کس کیٛاہ موٗژے۔ یہِ چھِ رۄپہٕ بھوٲنۍ ونان، تتوٕ پرٛژھن دِتھ دایہِ پرٛووُم، انگ گٲلِتھ زنم ہا مورُم، لوٗکہٕ کھوژُن کلہٕ نا دورُم، شِو روٗپہٕ شوٚد نرمل پرٛزلیوم، دٮ۪ن پرٛلے پان ایکووُم، بۄے چھَس سۄے کینٛہہ رووُم نہٕ۔ یا یِتھَے کٔنۍ بیٚیِس جایہِ ونان، نہ کھوٗژٕس، نہ کٲنٛسہِ منٛدچھُم، یی وٮ۪پزُم، تی پانے اوٚنُم، نہ کوٚرُم کینٛہہ، نہ سانپنُم، روٗزٕ سہزٕ ہٮ۪تھ اوے۔ ریٖژٕ تیٖژٕ پرٛیٖژٕ نِبٲیِم، بہٕ چھَس سۄے، کینٛہہ رووُم نہٕ۔ لل دٮ۪د ونان بیٚکِس جایہِ، ٲسا بول پٔرنم ساسا، مےٚ منہِ واسا کھیدنا ہے، بہٕ یُتھ سہزٕ شنکر بخژ آسا، مکرس ساسا مل کیٛاہ پیٚیے۔ لل دٮ۪دِ ہٕنٛدی پٲٹھۍ چھَنہٕ رۄپہٕ بھوٲنۍ تہِ تتھ نظامس سۭتۍ بُتھِ لاگی ہٕنٛز قٲیِل، یُس انسان زٲژ پننہِ ژھۄچہِ نظرِ کِنۍ قٲیِم کٔرِتھ أکِس محدوٗد کھولس منٛز بنٛد چھِ تھٲیِتھ۔ اکھتُے چھَنہٕ تِمہٕ اتھ ٹسنہٕ تہِ کران۔ لُکن ہٕنٛدِس سونٛچہٕ طرزس کانٛہہ اصطلاح ژھانٛڈنُک تہِ چھُنہٕ تِمن کانٛہہ ٹنٛز۔ خٲرجی دُنیاہس سۭتۍ ہر کرنہٕ بدلہٕ چھِ تِمہٕ انترویدسٕے سۭتۍ لیٖن۔ منطقی اعتبار تہِ چھُ یی زیادٕ موزوٗن تہٕ صحیح۔ نوٚنٛد ترٛٲوِتھ کیٛازِ سَنن ڈیٖٹھِس؟ اتھ ہٮ۪کو نہٕ لاتعلقی تہِ ؤنِتھ، بلکہِ پننہِ منزلٕچ انیٖک گارٕ، یۄسہٕ تِمن بیٚیہِ کُنہِ سننُک سار تہٕ وار چھنہٕ تھاوان۔ لل دٮ۪د چھِ ونان، رُت تہٕ کرٛوٗت سورُے پزٮ۪م، کنن نہٕ بوزُن، أچھن نہٕ باو، اورُک دپُن ییٚلہِ وۄندٕ وُزٮ۪م، رتن دیٖپ پرٛزلٮ۪م ورزنہِ واوٕ۔ یِتھے کٔنۍ چھُ رۄپہٕ بھوانہِ ہُنٛد نۄقطۂ نظر یہِ زِ یُس منہِ ہیٚیہِ دھیان تہٕ پانس تولے، کانٛہہ نہٕ گیلے تہٕ کٲنٛسہِ نہٕ گیلے، زاگہِ مٔرِس تہٕ لاگٮ۪س بیلے، پانے پانس سۭتۍ سُے میلے۔ اتھ رویس وضاحت کران تہٕ پنُن طور طریقہٕ وٮ۪ژھناوان، بیٚیہِ بحثا بحثی منٛز وقت راورن نِشہِ لوٚب ہٮ۪نہٕ خٲطرٕ چھُ لل دٮ۪دِ ہُنٛد ونُن زِ انسانس پزِ زٲنِتھ مٲنِتھ مُڈٕ، وُچھِتھ اوٚن تہٕ بوٗزِتھ کوٚل لاگُن۔ یُس یہِ ونہِ، تس تی ونُن تہٕ پننہِ وتہِ پٮ۪ٹھ کاربند روزُن۔ موٗڈ زٲنِتھ پٔشِتھ تہِ کوٚر، کوٚل شرٛوٚتوُن زڈ روٗپ آس۔ یُس یہِ دپی، تس تی بول، یِہوٚے تتو وِدِس چھُ ابھیاس۔ ہیٚرِ کنہِ آو وننہٕ زِ یہِ چھنہٕ سراسر کانٛہہ لاتعلقی، ییٚمہِ کِس جوازس منٛز یہِ ہیٚکہِ وننہٕ یِتھ زِ یِمن شخصن منٛز گاشِچ کل تہٕ گٹہِ نِش مۄکلنٕچ گارٕ یا یِمن درمیان حدِ فٲصِل لبنُک شعوٗر چھُ، تِمن سۭتۍ مکالمن تہٕ خیال باوژ ہُنٛد چھُ لل دٮ۪د تہٕ رۄپہٕ بھوانہِ ہٕنٛدٮ۪ن زندگی ہٕنٛدٮ۪ن واقعاتن منٛز سیٚدِ سیوٚد یا ورگہٕ اندازٕ ذِکر میلان۔ چنانچہ لل دٮ۪دِ ہٕنٛزِ زندگی ہٕنٛدٮ۪ن گۄڈٕنِکٮ۪ن دۄہن منٛز چھےٚ سِدھٕ مٲلِس یا سِدھ شری کنٹھس سۭتۍ علمی تہٕ فلسفیانہٕ سطحس پٮ۪ٹھ تبادلۂ خیالٕچ ذِکر کرنہٕ آمٕژ۔ بقولِ پروفیسر کول، سٮ۪ٹھاہ زیٖٹھ وٲنٛس کٔڑِتھ گٔیہِ لل دٮ۪د ویٚجبیارِ جامع مسجد نیٚبرٕ کنہِ ییٚمہِ عالمہٕ۔ شیخ العالم نہِ زٮ۪نہٕ پتہٕ، تسُنٛد ماجہِ ہُنٛد دۄد نہ چٮ۪نہٕ پتہٕ، لل دٮ۪دِ ہُنٛد اور وٲتِتھ تٔمِس کُن یہِ ونُن زِ "چےٚ مالہِ چےٚ، یِنہٕ منٛدٕ چھوکھ نہٕ چٮ۪نہٕ، کتھ چھُکھ منٛدچھان؟" تہٕ امہِ پتہٕ چھَس پانہٕ بب ٲسس تراوان تہٕ شیخ العالم چھُ دۄد ہٮ۪وان چیوٚن۔ مُمکِن چھُ یِمن رٮ۪وایژن آسن زیادٕ پہن علامتی معنی۔ مگر یتھ کتھِ کُن اشارٕ دیُن مقصوٗد چھُ، سُہ چھُ یہِ زِ خۄد شنٲسی تہٕ خۄدا شنٲسی ہٕنٛزِ وتہِ منٛز چھِنہٕ یِژھن ہستین نِشہِ مذہبن ہٕنٛدۍ ظٲہری رسم کٕہٕنۍ اہمیت تھاوان۔ کشف و کرامات تہِ چھِنہٕ کانٛہہ بٔڑ وُکت تھاوان۔ اتھ متعلق چھےٚ لل دٮ۪د ونان، "زل تھمنُن، ہتواہ تٲرناوُن، دوٗر داغمان پیرِو ژٔرِتھ، کاٹھٕ ویٚنہِ دۄد شرٛماوُن، اَن تہٕ سۄکل کپٹہٕ ژٔرِتھ۔" گویا عام لوٗکن تہٕ مذہب کِس ناوس پٮ۪ٹھ استحصال کرن والٮ۪ن سۭتۍ کُنہِ بحثا بحثی ورٲے ٲسۍ لل دٮ۪دِ تِمن شخصین سۭتۍ روحٲنی تعلق، یِم کُنہِ دوٚیمِس مذہبس پٮ۪ٹھ پیروکار ٲسِتھ تہِ راہِ حق کِس تلاشس منٛز ٲسۍ۔ یِہوٚے چھُ وجہ زِ پزِ وتہِ پٮ۪ٹھ پکن واجنہِ تہٕ دَیہِ گاشس ژھانڈن واجنہِ چھِ کٲشرٮ۪و صوٗفی شٲعرو عقیدتٕکۍ خراج نظر کٔرمٕتۍ۔ شمس فقیٖرن چھُ ووٚنمُت، "کوٚر للہِ یِکوَٹہٕ آکاش پرٛانس، زان مِلناو بھگوانس سۭتۍ۔ ژلہٕ گٔیہِ للہٕ مٔژ 16 یار سرٛانس، پتہٕ تمہِ کوٚر زگہٕ ٹِکہٕ تار ترنس، وۄپدیش کرنہِ گٔیہِ نُندریشانس، رِندو دوٚپہس أنۍ عرفان، ژھٮ۪پہٕ ژھٮ۪پہٕ رِس گِنٛدُن شاہہِ ہمدانس، زان مِلناو بھگوانس سۭتۍ۔" کینٛہہ ؤری برونٛہہ کوٚر مےٚ ژارِ شریف کِس أکِس بُزرگ مرحوٗم امیر بابا معشوقس سۭتۍ مرکزِ نوٗر سینٹر فار شیخ العالم خٲطرٕ اکھ تفصیٖلی انٹرویو ریکارڈ۔ کتھ باتھِ دوران دیُت تٔمۍ شیخ العالمٕنہِ اکہِ شعرٕ بندُک حوالہٕ۔ مےٚ ووٚن تس زِ یہِ بند چھُ لل دٮ۪دِ ہُنٛد تہِ وننہٕ یِوان۔ تٔمۍ ووٚن تورٕ نیشوٕنۍ پٲٹھۍ، "اکھ ژٹہٕ وٕنۍ مگر مانہِ سوکات زِ۔" تٔمۍ ووٚن تورٕ، "سۄ چھےٚ ہِشی کتھا۔" لل دٮ۪دِ ہٕنٛزِ زندگی ہٕنٛدٮ۪ن واقعاتن منٛز چھُ لیکھنہٕ آمُت زِ سۄ زایہِ سیمپور تہٕ پننِس گامس نکھے پانپرٕ کوٚرہس خانٛدر۔ وٲرِوِ تھوہس پدماوتی ناو، مگر تس ٲس ہش ظٲلِم تہٕ خاندار تہِ اوسُس وول، ییٚمۍ تٔمِس پٔنٛدۍ ٲسۍ کڑان تہٕ رنٛگہٕ رنٛگہٕ اِزا ٲسِس دِوان، یوٚتام سۄ پتہٕ گرٕ ترٛٲوِتھٕے درٛایہِ۔ رۄپہٕ بھوانہِ ہٕنٛز زندگی سۭتۍ تہِ چھِ بالکل یِتھی معاملہٕ سپٕدمٕتۍ۔ یہِ آو گۄڈَے وننہٕ زِ سۄ چھےٚ ماتا شارکایہِ ہُنٛد اِنسٲنی روٗپ ماننہٕ آمٕژ۔ تسُنٛد مول مادھو جوٗ در اوس ماتا شارکایہِ ہُنٛد زبردست عقیدت مند۔ بھوانی سپٕز تس پٮ۪ٹھ مہربان تہٕ بھکٕتۍ سٕنٛزِ یژھِ ہُنٛد پاس رٔچھِتھ آیہِ تٔمۍ سٕنٛدِ گرِ اِنسٲنی روٗپس منٛز زنمس۔ کورِ ہُنٛد لۄکچار گُزریو سادن تہٕ سنتن ہٕنٛزن محفلن منٛز، یِم مادھو جوٗ درُن یِوان گژھان ٲسۍ۔ تتھ زمانس منٛز اوس رٮ۪وایژ کِنۍ گنپت یار سرینگر اکھ بارٕ سنت سیدٕ بوٗتی روزان، یُس نہٕ زانٛہہ پننہِ کوٹھرِ منٛز نیران اوس۔ رۄپہٕ بھوانۍ ییٚلہِ اوپ ژوپ کران اوس، دپان سیدٕ بوٗتی درٛاو تمہِ دۄہ پننہِ کوٹھرِ منٛز تہٕ دۄدٕ وٕگرٕ پیالہٕ ہٮ۪تھ ووت صفا کدل مادھو جوٗ درُن گرٕ تہٕ امہِ دۄدٕ وٕگرٕ سۭتۍ کوٚرُن تس اوپ ژوپ۔ امہِ وِزِ ووٚنُن أمِس کورِ کُن، "اے ترٛپرا، ترٛٮ۪ن بھونن تار دِنہٕ واجِنۍ، برہمن چھِ دۄدٕ سۭتۍ، کھتٕرۍ گٮ۪وٕ سۭتۍ، ویچھ ماچھِ سۭتۍ، تہٕ چٲنۍ بخت چھِ چانہِ بختی ہٕنٛدِ میٹھِ مۄیچہِ مستی سۭتۍ، کرمہٕ سۭتۍ تہِ تہٕ منہٕ سۭتۍ تہِ پوٗزا کران۔" وننہٕ چھُ یِوان زِ رۄپہٕ بھوانہِ ہٕنٛدِ خانٛدرٕ کِس ساتس پٮ۪ٹھ اوس سیدا بوٗتی حٲضِر۔ امہِ وِزِ چھُ سُہ پنچ شِوی ہُنٛد یہِ شلوک پران، "اے بھگؤتی، خانٛدر کٔرِتھ چھکھ ژٕ اکھ گرٕ واجِنۍ بنان۔ تعجب چھُ، چٲنۍ یِم وِہہ کس ترِ از تام فِکرِ؟" رۄپہٕ بھوانہِ ہُنٛد خانٛدر سپُد سپرو خاندانس منٛز۔ خاندارس اوسُس ہیرانند سپرو ناو، یُس زڈٕ موٚنٛڈ شخصا اوس۔ ہش سانپہٕ کُج ٲسٕس ظٲلِم تہٕ امہِ کِنۍ میوٗل نہٕ رۄپہٕ بھوانہِ وٲرِو گرِ سۄکھ۔ نتیٖجہٕ کِنۍ درٛایہِ سۄ تہِ لل دٮ۪دِ ہٕنٛدی پٲٹھی گرٕ ترٛٲوِتھ۔ تٔمِس مُتعلق چھےٚ واریاہ کرشمہٕ تہٕ کرامژ مشہوٗر۔ بٹن منٛز چھُے تسٕنٛدٮ۪ن روحٲنی کمالن ہُنٛد احترام۔ تٔمۍ سٕنٛزِ زندگی ہُنٛد یہِ واقعہٕ تہِ چھُ مشہوٗر، ییٚمہِ کِنۍ یہِ چھُ ننان زِ تٔمۍ سٕنٛدِ وقتُک ناماوار صوفی بُزرگ۔ شاہ صادق قلندر تہِ اوس تٔمۍ سٕنٛزِ پاک بٲزی تہٕ روحٲنی بجرُک معترف۔ منہِ گام کِس نمبردار لال چندنہِ گرِ کینٛہہ ؤری گُزارنہٕ پتہٕ بنوو رۄپہٕ بھوانی شاہ کۄلہِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ پنُن ٹھِکانہٕ۔ وننہٕ چھُ یِوان زِ سۄ ٲس اتھ جایہِ تپسیا کران تہٕ مٔنٛزۍ ٲسۍ کۄلہِ پٮ۪ٹھ پتٕج ترٲوِتھ اتھ پٮ۪ٹھ یِرٕ ؤسِتھ چکرا دِوان۔ شاہ قلندرن ییٚلہِ یہِ وُچھ، تٔمۍ کوٚرُس اکہِ پھِرِ آلو تہٕ پرٛژھنس ناو۔ جواب میوٗلُس رۄپھ۔ قلندرن ووٚنُس، "یور ہے ترکھ تہٕ سۄن بنکھ۔" رۄپہٕ بھوانہِ ووٚنُس واپس، "ژٕے ہرگاہ یور ترکھ، موٗکھۍ یعنی لال بنکھ۔" معنی چھُ صاف زِ دۄنوَے ٲسۍ باکمال تہٕ اکھ اوس بیٚیِس پننِس طریٖقس پٮ۪ٹھ پکنٕچ دعوت دِوان۔ یِتھے کٔنۍ چھِ یِہِنٛدۍ کینٛہہ مکالمہٕ پھِرنہٕ یِوان۔ دپان، ییٚلہِ رۄپہٕ بھوٲنۍ ییٚمہِ عالمہٕ گٔیہِ تہٕ شاہ قلندر تٔمۍ سٕنٛدِ مرنٕچ خبر بوٗز، تٔمۍ ووٚن فارسی پٲٹھۍ اکھ شعرٕ بند، ییٚمیُک گۄڈٕنیُک تہٕ ٲخری شعر چھُ، "عارفِ ذات آن الخ اوتار"۔ یہِ چھُ گۄڈٕنیُک شعر۔ تہٕ ٲخری، "بادِ نیک برحمتش پیوست"، یعنی سُہ عارف الخ اوتار، تٔمۍ سُنٛد نیک روح میوٗل دَیہِ سٕنٛدِس رحمتس سۭتۍ۔ یِمو رٮ۪وایژ کِنۍ چھےٚ یہِ کتھ صاف سپدان زِ سۄدِلہٕ پزر گارن وٲلۍ چھِ اکھ أکۍ سٕنٛزِ پاک بٲزی قدر تہِ کران تہٕ کُنہِ تفرقہٕ ورٲے اکھ أکۍ سُنٛد احترام تہِ رچھان۔ پننہِ زندگی ہٕنٛدٮ۪ن ٲخری دۄہن ٲس رۄپہٕ بھوٲنۍ صفا کدلہٕ قرار کٔرِتھ تہٕ سماجس منٛز موجود توہماتن تہٕ ناکارٕ رسمن دوٗر کرنہٕ خٲطرٕ عوٲمی بجٲیی ہٕنٛز کامہِ کران۔ سماج کٮ۪ن بیوٚن بیوٚن طبقن درمیان مُژُکری دوٗر کرنہٕ تہٕ اکھ أکِس نکھٕ ڈکھٕ اننہٕ خٲطرٕ ٲس جدوجہد کران۔ مگر یہِ کتھ چھِ اہم زِ ییٚتِکۍ سٲری بسکیٖن ٲسۍ لل دٮ۪دِ ہٕنٛدی پٲٹھۍ رۄپہٕ بھوانہِ تہِ عزت تہٕ احترام کران۔ زندگی ہٕنٛدٮ۪ن ٲخری دۄہن یِمن توہماتن تہٕ قبیح رسمن خلاف رۄپہٕ بھوانہِ آواز تُج تہٕ یِمن ہُنٛد تدارُک کرنٕچ کوٗشش کٔر، تِمو منٛز ہٮ۪کو مثالہِ پٲٹھۍ تمہِ رسمُک حوالہٕ دِتھ، ییٚمہِ کِنۍ بٹن منٛز رازٕ کٹھ کرٕنۍ، یعنی کٹہٕ سٕنٛز قۄربٲنی دِنۍ سٮ۪ٹھاہ عام ٲس۔ رۄپہٕ بھوانہِ ہٲو اتھ متعلق برہمی تہٕ یہِ طریٖقہٕ روٗد پتہٕ کینٛژن خاص موقعن تام محدوٗد۔ لل دٮ۪د تہِ ٲس پننہِ وقتہٕ ؤنِتھ گٔمٕژ، "لژھ کٲسی شیٖت نٮ۪وٲری، ترٛٮ۪ن زل کٔری آوار۔ یہِ کٔمۍ وۄپدیش کوٚرُے بٹا، أژِتن وٹس سٔژِتن دیُن آہار؟" زِ اے برہمن، سُہ پرٛانی یُس چٲنۍ شرم چھُ رچھان، یعنی کٹہٕ سٕنٛدِس ییرس یِم پلو چھِ بنان، تِمو کِنۍ چھُکھ ژٕ پنُن اُریان بدن ولان۔ یِتھے کٔنۍ چھِ یِم پلو تۭرِ نِش تہِ رٲچھ کران۔ کھٮ۪ن چٮ۪ن أمۍ سُنٛد چھُ گاسہٕ تہٕ بیٚیہِ پونۍ۔ تیٚلہِ کٔمۍ ووٚنُے ژےٚ اکھ زِندٕ زُو چھہن بے زُو کنہِ کھٮ۪نہٕ خٲطرٕ دِوان، یۄس نہٕ تتھ کھٮ۪تھٕے ہیٚکہِ؟ لل دٮ۪دِ ہُنٛد اکھ مشہوٗر واکھ چھُ، "شو چھی تھلہِ تھلہِ روزان، موزان ہیوٚن تہٕ مُسلمان۔ ترُکھے چھُکھ تہٕ پان پرٛزناو، سۄے چھے صاحبس زٲنی زان۔" تہٕ رۄپہٕ بھوانہِ چھُ ووٚنمُت، "واو بیوٚن بیوٚن تہٕ ناو چھُس کُنُے، ٲٹھن انگن چھُس اکُے پَے۔ لاے پون اہم چھُے پانس، مانُن تہٕ پانس نِش چھُے دَے۔" گویا رۄپہٕ بھوانہِ چھُ ٲٹھن انگن ہٕنٛز ذِکِر کٔرِتھ اتھ کتھِ ہُرُے پہن فلسفیانہٕ رنگ دیُتمُت۔ تہٕ اکھتُے چھِ أمۍ سٕنٛدِس واکھس للہٕ دٮ۪دِ ہٕنٛدِس واکھس برعکس ہُرُے پہن استعارٲتی تہِ۔ ٲٹھن انگن کُنُے پَے ؤنِتھ چھُ شاہ کھسہٕ وسہِ پران شکتی، یعنی پران، اپان، سمان، اُوان تہٕ ویانس منٛز عبادتس دوران جسمٕکۍ ٲٹھ پوز، یم، نیم، آسن، پرانایام، پرتیہار، دھیان، دھارنا تہٕ سمادھ مطلب۔ لل دٮ۪دِ ہُنٛد یہِ واکھ یوٚدوَے یٔژ پٲٹھۍ پانہٕ وٲنۍ یکتِس تہٕ مِلژار کِس معنیَس منٛز نِنہٕ تہٕ وٮ۪ژھناونہٕ چھُ یِوان، تاہم چھُ اتھ واکھس سوٚن تہٕ گوٚنٛد روحٲنی پہلو تہِ۔ واکھ چھُ، "کیٛاہ کرٕ پانٛژن دہن تہٕ کہن، یِم وۄکھشُن یتھ لیٚجہِ کٔرِتھ گٔے، سٲری سمہن أکسٕے رزِ لمہن، ادٕ کیٛازِ رایہِ ہے کہن گاو؟" یہِ ہیٚکہِ انسان سٕنٛزو نفسیٲنی خٲہِشو کِنۍ بیوٚن بیوٚن چھلہٕ چھانٛگرِ توجہ کِس معنیَس منٛز تہِ ٲسِتھ۔ رۄپہٕ بھوٲنۍ چھےٚ امہِ کھۄتہٕ برٛونٛہہ پہنٕے پٔکِتھ یہِ تجربہٕ ییٚمہِ آیہِ باوان۔ گۄڈٕ کٔرِم کہن اٹہٕ، لٹہِ دِوان ہوونم پان، شمیوم دِہ، دیٖپِتھ آیم وٹہٕ، چھٹہٕ پھیروُن اوے میون پان، توٗشُم تہٕ کٲسنم نِترن گٹہٕ، زن ژاٹس گۄرن وُکھنم گیان۔ لل دٮ۪دِ متعلق یوٚدوَے سٮ۪ٹھاہ کینٛہہ لیکھنہٕ یِنہٕ پتہٕ تہِ بیٚیہِ تہِ واریاہ لیکھُن تہٕ وٮ۪ژھنُن باقٕے چھُ، تاہم چھےٚ رۄپہٕ بھوٲنۍ وُنہِ اَنٛد ہٮ۪تھٕے عام ذہنن تہٕ نظرن ژھایہِ۔ رۄپہٕ بھوانہِ ہٕنٛدۍ چھِ وُنِس تام 146 واکھ وننہٕ آمٕتۍ۔ تہٕ یَتھ مضموٗنَس منٛز یِم لل دٮ۪دِ تہٕ رۄپہٕ بھوانہِ ہٕنٛدۍ واکھ درٕج چھِ کرنہٕ آمٕتۍ، تِمن منٛز چھِ زیادٕ پہن پروفیسر جیا لال کولنہِ لل دٮ۪د تہٕ سومناتھ پنڈتنہِ رۄپہٕ بھوانی کِتابہِ منٛز اخذ کرنہٕ آمٕتۍ۔